السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام میم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ السلام علیکم میم۔ وعلیکم السلام بیٹا۔ الحمدللہ، میں ٹھیک ہوں۔ آپ سب کیسے ہیں؟ Ma'am, I am fine, thank. Very good. تُہۍ سٲری چھا ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ یس میم۔ اگر تُہۍ مےٚ سۭتۍ کٲشِر پٲٹھۍ کَتھ کٔرِو، سُہ گژھِ ہا واریاہ زیادٕ اَصٕل۔ اہن حظ میم۔ اَصٕل، ٹھیٖک پٲٹھۍ چھِو؟ اہن حظ میم۔ صحت چھُو ٹھیٖک؟ گَرِ چھِو سٲری ٹھیٖک؟ اہن حظ میم، سٲری۔ شاباش۔ ییٚمہِ ساتہٕ اَسہِ کشمیٖری کلاس آسہِ آسان، انشاءاللہ أسۍ آسو کوٗشِش کران أسۍ کرو پوٗرٕ کَتھ کٲشِر پٲٹھۍ، انشاءاللہ الرحمن۔ کلاس شروٗع کرنہٕ برونٛٹھ وَنہٕ بہٕ تۄہہِ گۄڈٕنیتھٕے سوری تۄہہِ سارنٕے، کیونکہِ مےٚ اوس تۄہہِ ووٚنمُت بہٕ سوزٕ تۄہہِ PDF، یُس ریڈی تہِ چھُ PDF، but official کامہِ وجہ سۭتۍ روٗد نہٕ مےٚ یاد تۄہہِ فارورڈ کرُن اور گھر کی کچھ پریشانی تھی، تو میں آپ کو وہ فارورڈ نہیں کر پائی تھی۔ پورے ہفتے میری کلاس نہیں ہوتی ہے، صرف 2 دن ہوتی ہے۔ انشاءاللہ آج کلاس کے بعد وہ میں آپ کو انشاءاللہ سینڈ کر دوں گی۔ یس میم، کوئی بات نہیں۔ میم، کوئی بات نہیں۔ Thank you بیٹا۔ جی بیٹا، اَمہِ پتہٕ یُس اَسہِ آز، جیسے کہِ تۄہہِ چھو سارنٕے پاے، أسۍ سبق، آز چھِ یَتھ منٛز کینٛہہ نٔے بچہِ تہِ، اوترٕ ٲسۍ واریاہ کم بچہِ کلاسس منٛز، تہٕ یِم بچہِ آزٕ کلاسس منٛز چھِ، تِمن خٲطرٕ دِمہٕ بہٕ اکھ لۄکُٹ ریماینڈر ساروی کھۄتہٕ گۄڈٕنیتھ۔ تُہنٛدِس کشمیٖری ہٕنٛدِس سیلبسس منٛز چھِ ٹوٹل شےٚ چیپٹر، تہٕ گرامر کٲم چھِ الگ۔ مگر یِم شےٚ چیپٹر چھِ سبق نمبر 9، سبق نمبر 11، 12، 14، 15 تہٕ 16۔ تَتھ منٛز یۄس تۄہہِ غوثیہ میم گۄڈٕنیتھ پرناوان ٲسٕو، تٔمۍ چھُو تُہۍ 9، 11 تہٕ 12 آلریڈی پرنٲومٕتۍ۔ تَمِکۍ کوسچن آنسٲرٕس تہِ چھِو تُہۍ کٔرمٕتۍ۔ آز یُس تَمہِ پتہٕ اوس روزان 14، 15 تہٕ 16۔ سبق نمبر 14 پرنٲومو مےٚ تُہۍ پانے۔ میم، موج۔ موج، بِلکُل بیٹا۔ ییٚمیُک ناو موج اوس۔ تہٕ تۄہہِ ٲس مےٚ کینٛہہ تھوڑا بہت کٲم تہِ تھٲومٕژ تَتھ خٲطرٕ۔ تۄہہِ منٛز چھا کانٛہہ بچہِ ییٚمۍ سۄ کٲم کٔرمٕژ چھےٚ؟ جگر، یُس اَتھ منٛز ٲخری سوال اوس۔ جی بیٹا۔ میم، کون سی کٲم؟ میں بتاتی ہوں۔ یَتھ منٛز یُس سبق چھُ موج، اَتھ منٛز ییٚمۍ ییٚمۍ بچن کلاس دیُت، اکھ اکھ چیٖز، چاہے لفظ معنی ٲسۍ، سوالات ٲسۍ، کِتٲبی کٲم یۄس یَتھ أسۍ بُک ؤرک وَنان چھِ، یا کانٛہہ تہِ اِمپاٹنٹ چیٖز اوس، سُہ چھُ مےٚ تۄہہِ سۭتۍ ڈِسکس کوٚرمُت۔ یس میم۔ آپ سارے سیونتھ کے بچے ہی ہیں نا؟ یس میم، یس میم۔ Okay, okay. اگر یَتھ منٛز سیونتھ ورٲے کانٛہہ بچہٕ چھُ، وہ خود ہی ایگزٹ کرے۔ تو بیٹا، یَتھ منٛز یُس ٲخری سوال اوس، صفحہ نمبر 100 یُس چھُ، پیج نمبر 100س پٮ۪ٹھ، پیج نمبر 100 پہ آپ دیکھیے، سُہ اوس موج افسانس پٮ۪ٹھ یُس کینٛہہ لیکھُن اوس، مۄختصر مضموٗن، یعنی شارٹ ایسے اکھ اوس لیکھُن۔ مےٚ اوس یہِ تہِ تۄہہِ ووٚنمُت کہِ بہٕ وٕچھِ گۄڈٕنیتھ تُہۍ کیٛاہ لیکھِو پننہِ ماجہِ مُتعلق۔ مےٚ اوس تۄہہِ ووٚنمُت صرف 10 پوینٹس لیکھنہٕ خٲطرٕ، صرف 10 پوینٹ۔ ماجہِ خٲطرٕ اگر أسۍ لیکھو، قلم تہِ چھُ کم، کِتاب تہِ چھےٚ کم، تہٕ مےٚ اوس تۄہہِ ووٚنمُت صرف 10 پوینٹس۔ بیٹا، میوٹ your microphone, جس کی مائک آن ہے، پلیز بند کر دیجیے۔ تو میں نے آپ کو بولا تھا، موج، اتھ روزِ ٹاپک میٲنۍ موج، ایک ایسے لکھنا ہے۔ تہٕ تتھ پٮ۪ٹھ چھُ تۄہہِ 10 پوینٹس لیکھٕنۍ۔ تۄہہِ منٛز چھا کانٛہہ بچہِ ییٚمۍ کوٚرمُت چھُ سُہ، تِم 10 پوینٹس پننہِ کاپی پٮ۪ٹھ؟ میم، مجھے نہیں پتا تھا میم، میں پہلے کلاس نہیں دیتی تھی کیونکہ میرے فون کو پرابلم تھی۔ اب یہ ٹھیک ہو گیا تو میں اب کل لاؤں گی لکھ کے، ٹھیک ہے؟ انشاءاللہ الرحمن، انشاءاللہ الرحمن۔ تمہِ پتہٕ ؤنۍ مےٚ، کوئی بات نہیں بیٹا، کل میں سب کا دیکھوں گی۔ تۄہہِ ما آسہِ ہا مٔشیٖد گوٚمُت، دٮ۪ماغ منٛز چھُ نیران کہ ہفتے کے بعد چھِ یہ کلاس ہوتی ہے۔ کِہیٖنۍ تہِ چھُنہٕ پرواے، پگاہ کرٕ بہٕ چیک انشاءاللہ الرحمن۔ پگاہ انن سٲری پننہِ ماجہِ پٮ۪ٹھ 10 10 پوینٹس لیٖکھِتھ۔ جو بھی آپ کے مما کے ریلیٹڈ آپ کے اوپینینز ہیں، وہ لکھ سکتے ہیں آپ اپنی کاپی پہ۔ بیٛاکھ چیٖز گوٚو، تَمہِ پَتہٕ ہاو بہٕ تہِ سُہ ایسے۔ سُہ گژھِ اکھ ویلِڈ ایسے روزُن، ییٚمِس نہٕ لیکھُن آسہِ تَگان، ییٚمِس نہٕ پَرُن آسہِ کشمیٖری تَگان، تٔمِس خٲطرٕ روزِ سُہ۔ آز کھُلٲیِو تُہۍ سٲری پَنٕنۍ پَنٕنۍ کِتاب، پَنُن کیمرا کٔرِو فوکس کِتابہِ پٮ۪ٹھ، صفحہ نمبر 101، لیسن نمبر 15، یعنی 15، تہٕ سبقُک ناو چھُ رُباعی۔ جلدی جلدی کھُلٲیِو پَنٕنۍ کِتاب، پَنُن کیمرا کٔرِو پننہِ بُکہِ پٮ۪ٹھ فوکس۔ Page number 101. میم، میری بک کٹ گئی ہے۔ اوکے بیٹا، کوئی نہیں۔ رتبہ نے بک فوکس کی، دانیہ نے بھی کی، یاسین مہراج نے بھی کی۔ ابھی باقی لوگوں کا کیمرا آن مجھے نہیں آ رہا ہے، کیمرا آن نہیں ہوا ہے ابھی۔ شاباش۔ مبشر، مبشر لطیف۔ ہاں بچہ، آپ بھی کیمرا فوکس کریے اور کراس your legs. زنٛگ وہرٲوِتھ چھُنہٕ آسان بِہُن کینٛہہ، یہ پوسچر ٹھیک نہیں ہے۔ لیگس کو کراس کر کے بیٹھ جائیے۔ ویری نائس، اچھے سے۔ اوکے۔ ارسلان، ارسلان شبیر، ارتقا، مدیحہ، عامر، پلیز بیٹا، آپ اپنے کیمرا آن کر کے فوکس کریے بک پہ۔ I just want to check آپ سب کے پاس بک ہے۔ اوکے، یاسین مہراج، رتبہ، دانیہ کا تو میں نے پہلے ہی بولا۔ فہیم، مبشر کا بھی ہو گیا۔ لطیف، اوکے۔ باقی بچے شاید کلاس میں جوائن ہوتے ہیں، لیکن they are not. Okay. Madiha کا بھی کیمرا بیٹا فوکس، جہاں پہ اوپر ریکارڈنگ آتا ہے، وہیں پہ روٹیٹ کر سکتے ہیں آپ کیمرا کو بیٹا۔ مدیحہ، جہاں اوپر REC recording لکھا ہوا ہوتا ہے، وہیں۔ ویری نائس، اوکے، آپ کا بھی ہو گیا۔ ارتقا زہرا، کیمرا روٹیٹ کریں بیٹا۔ اوکے، میں سٹارٹ کرتی ہوں، تب تک آپ فوکس کریے، and I am going to share my screen with you people. میم، اب ہم اپنے کیمرہ رکھتے ہیں۔ میم، شاید ارتقا زہرا ہماری کلاس کی نہیں ہے۔ دانیہ، وہ ہماری کلاس کی ہے۔ میم، اب ہم اپنے پہ کیمراز بند کر سکتے ہیں۔ ہاں بیٹا، آپ اپنے کیمراز بند کر سکتے ہیں۔ میرے کیمرا پہ پن اپ کر دیجیے بیٹا۔ اور میم، آپ کی آواز کٹ کٹ کے آ رہی ہے۔ ہاں بیٹا، آپ سب اپنے کیمراز اب بند کر سکتے ہیں، اگر آپ کو پرابلم ہو رہی ہے فوکس کرنے میں، تو میرے کیمرا پہ پن کر دیجیے ڈبل ٹیپ کر کے۔ جو میرا کیمرا ہے، اس پہ ڈبل ٹیپ کر دیجیے، آپ کے سامنے اسکرین اچھے سے بڑا بڑا آئے گا۔ یُس أسۍ آز سبق پرن وٲلۍ چھِ، سُہ چھُ سبق نمبر 15، ییٚمیُک عنوان چھُ رُباعیات۔ تہٕ ہر کانٛہہ سبق میم، آپ کی آواز کٹ کٹ کے۔ اگر آپ اپنی مائک سارے بچے بند کریں گے، میری آواز آپ کو کلیئر آئے گی۔ Make sure to mute your mic. ہاں جی بیٹا، اب آپ کو میری آواز ٹھیک آ رہی ہے؟ مجھے آپ کی آواز ہی نہیں آ رہی ہے، پتا نہیں اس کو کیا ہو گیا فون کو۔ نو میم، آپ کی آواز نہیں آ رہی ہے۔ آ رہی ہے؟ کٹ کٹ کے آ رہی ہے۔ میم، کٹ ایک سیکنڈ، آپ سب اپنی مائک پہ، جسٹ اے منٹ بیٹا، please mute your microphones, mute your microphones جلدی سے۔ آپ اپنی مائک بند کر دیجیے، اس کے بعد میں آپ کو بتاتی ہوں۔ جب ساری مائکس بند ہو جائیں گی، آواز فلکچویٹ ہونا بند ہو جائے گی، پھر آپ کو میری آواز کلیئر آ جائے گی۔ میں نے آپ کو بولا ہے کہ ہم پڑھنے والے ہیں آج سبق نمبر 15۔ أسۍ چھِ پرن وٲلۍ آز سبق نمبر 15۔ آواز کٹ کٹ کے آ رہی ہے۔ Just a minute. Okay بیٹا، سوری، بیچ میں آپ کو تھوڑا ویٹ کرنا پڑا۔ کچھ پیرنٹس تھے، ان سے میں بات کر رہی تھی۔ اب سب کو میری آواز ٹھیک آ رہی ہے؟ No, ma'am. No, ma'am. دیکھیے بچہ، میری طرف سے جو نیٹ ورک ہے بالکل 5G ہے، تو میری طرف سے کوئی ایشو نہیں ہے۔ I think کہ آپ کا ڈیٹا مت اوور یوز ہوا ہوگا یا کچھ، تو کلاسز کے بعد آپ یوز کیجیے گا یہ اپنا ڈیٹا۔ مطلب کلاسز ٲسِو گۄڈٕنیتھ دِوان، پتہٕ ٲسِو کران کیٛاہ چھُو کرُن، کیونکہ 12 بجے کے بعد نیا پیک آ جاتا ہے نا۔ تو مےٚ چھُ باسان تۄہہِ ما چھُو ڈیٹا ایکسیس گوٚمُت۔ میرا یہاں 5G چل رہا ہے، ٹھیک ہے، تو میری طرف سے کوئی بھی ایشو نہیں ہے۔ اب آپ سب فوکس کرنے کی کوشش کیجیے اور اپنی مائکس بند کر دیجیے۔ بسم اللہ الرحمن الرحیم۔ میں نے ابھی تک چار پانچ بار شاید یہ ریپیٹ کیا۔ ہم پڑھنے والے ہیں، أسۍ چھِ پرن وٲلۍ آز سبق نمبر 15، رُباعی، اَمیُک ناو چھُ، گۄڈٕنیتھ پرو أسۍ اَمِکۍ مُشکِل الفاظ۔ بیٲلۍ کُک، لِوَن، قٲدِر، پاتٕچ، کرٛٮ۪ژھ، شیٚکیُل، ویٚہہ، وِش، کانُل، سماوار۔ گۄڈٕنیتھ سمجھاوو بہٕ تۄہہِ یِمن ہُنٛد مطلب، یِمن مُشکِل الفاظن ہُنٛد، کیازِ کہِ یُس تُہۍ رُباعی پرن وٲلۍ چھِو، اتھ منٛز چھِو تۄہہِ یِم مُشکِل الفاظ واریاہن جاین یِوان۔ بیٲلۍ کُک چھُ اکھ بٲڈ، یعنی اکھ جاناوار، یُس بیٲلۍ وقفس منٛز، یعنی یتھ ییٚمہِ ساتہٕ یُس دانہِ وَوان چھُ، اتھ منٛز آسان چھُ، پتہٕ چھُ اکھ بوٗلۍ کران، اکھ آواز کران، چِلِو چِلِو آواز چھُ یہِ کران۔ أمِس چھِ بیٲلۍ کُک وَنان۔ تَمہِ پتہٕ چھُ بیٛاکھ چیٖز اکھ لِوَن۔ لِوَن گوٚو اکھ سامان یُس أسۍ زٔمیٖن کھننہٕ خٲطرٕ استعمال کران چھِ، یعنی زٔمیٖن کھننہٕ خٲطرٕ اکھ سامان یتھ شیٚشتٕر پھل لٲگِتھ چھُ آسان، اتھ چھِ أسۍ وَنان لِوَن، ییٚمہِ سۭتۍ زٔمیٖن کھننہٕ چھُ یِوان۔ اَمہِ پتہٕ چھُ قٲدِر۔ قٲدِر ہٮ۪کو أسۍ ؤنِتھ، یہِ چھُ اکھ نفر قٲدِر۔ بہٕ ہٮ۪کو تۄہہِ یِتھ کٔنٮ۪تھ ؤنِتھ، ییٚتٮ۪ن ییٚتہِ تُہۍ پننٮ۪ن یتھ منٛز وٕچھان چھِو، پننٮ۪ن مُشکِل الفاظن منٛز، اتہِ چھُ لیٖکھِتھ قٲدِر، قادس منٛز شٲمِل نفرس چھِ أسۍ قٲدِر ونان۔ مےٚ ووٚنمو تۄہہِ، قادس منٛز شٲمِل نفرس چھِ أسۍ قٲدِر ونان۔ وۄنۍ ؤنِو تُہۍ مےٚ، قاد کیٛاہ گوٚو؟ قادس کیٛاہ گوٚو؟ زٔمیٖندٲری یُس کامہِ چھُ کران، زٔمیٖندٲری ہٕنٛز یِم کامہِ کران چھِ، تتھ پلزنہٕ خٲطرٕ، تتھ مدد دِنہٕ خٲطرٕ ییٚلہِ واریاہ لُکھ سٔمِتھ سۄ کٲم أنٛدراوان چھِ، اتھ چھِ ونان، کیٛاہ ووٚن مےٚ وٕنی، اتھ کیٛاہ چھِ ونان؟ اتھ چھِ ونان قادس۔ تۄہہِ آو سمجھ گوٚبُر؟ قٲدِر گوٚو قادس منٛز شٲمِل نفرس چھِ قٲدِر ونان، یعنی یُس زٔمیٖندٲری کران آسہِ، تٔمِس چھِ أسۍ قٲدِر ونان۔ تہٕ قادس گوٚو یِم سٲری نفر، ییٚلہِ واریاہ نفر مدد کرنہٕ یِوان چھِ زٔمیٖندٲری کرنہٕ موٗجوٗب، تتھ چھِ أسۍ قادس ونان۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ پاتٕچ۔ پاتٕچ چھِ اکھ ژھٮ۪ن۔ بہٕ ہٮ۪کو تۄہہِ یپٲرۍ ہٲوِتھ، وٕچھِو سا گوٚبُر، یہِ کیٛاہ چھےٚ یپٲرۍ یہِ وتھ پکان؟ یعنی زٔمیٖن منٛز یۄس پکنہٕ خٲطرٕ وتھ تھاونہٕ آمٕژ چھےٚ، ٹھیٖک چھا؟ یا پاتٕچ چھِ وَنان یپٲرۍ أسۍ آب آسان چھُ، بہٕ سمجھاوو تۄہہِ باے ڈیفِنِشن۔ پاتٕچ گوٚو سُہ ژھٮ۪ن یُس اکھ دان ڈوٗرِ پٮ۪ٹھٕ بیٚیِس ڈوٗرِس تام آب وٮ۪سنہٕ باپتھ دِنہٕ یِوان چھُ۔ یعنی اَکہِ ڈوٗرِ پٮ۪ٹھ، ڈوٗر گوٚو کہِ یہِ اکھ زٔمیٖنُک حِصہٕ تھٲوِتھ چھُ، اَکہِ پٮ۪ٹھ بیٚیِس تام آب واتناونہٕ خٲطرٕ چھُ اَسہِ اکھ ژھٮ۪ن آسان، اکھ نٲلۍ ہِش آسان تھٲومٕژ، ٹھیٖک چھا؟ اَمہِ تھرٛوٗ کیٛاہ چھِ أسۍ واتناوان؟ آب اَکہِ ڈوٗرِ پٮ۪ٹھ بیٚیِس ڈوٗرِس تام۔ تٔتھۍ چھِ أسۍ پاتٕج وَنان۔ پَتہٕ چھِ اَتھ پاتجہِ منٛز لۄکچہِ لۄکچہِ پٲترِ یِوان تھاونہٕ یا لۄکچہِ لۄکچہِ کَنہِ یِوان تھاونہٕ، یِمو پیٚٹھۍ ٹھَسراے کٔرِتھ آب وَسان چھُ۔ یعنی آب چھُنہٕ رُکان کینٛہہ، آب چھُ ترٛشَس منٛز وَسان۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ چھُ ییٚتٮ۪ن اَسہِ جسٹ اے مِنٹ بیٹا۔ ٹھیٖک چھُ۔ بیٛٲلکُک آو تۄہہِ گوٚبُر سمجھ۔ لِوَن تہِ ووٚن مےٚ کیٛاہ چھُ۔ لِوَن گوٚو یُس زٔمیٖن کھننہٕ خٲطرٕ چھُ لگان۔ مگر درٛوت کیٛاہ چھُ آسان؟ درٛوت گوٚو، تۄہہِ تہِ آسیو وٕچھمُت پننٮ۪ن پننٮ۪ن باغن منٛز چھُ درٛوت آسان، ییٚمہِ سۭتۍ أسۍ گاسہٕ یا باقٕے بیترِ گوٚو ایکسٹرا، اَمہِ سۭتۍ چھِ أسۍ دانہِ، گاسہٕ، یِم چیٖز ژَٹان۔ ٹھیٖک چھا؟ وُہوُن گوٚو جوش ژھٹوُن۔ وُہوُن مطلب گوٚو یُس جوش ژھٹوُن آسہِ، یعنی نار ترٛاوان آسہِ۔ وُہوُن گوٚو تیز، یَتھ گرم چھُ آسان۔ مےٚ ووٚن گۄڈٕنیتھٕے تۄہہِ کٲدِر۔ کٲدِر کٔمِس چھِ أسۍ وَنان؟ یُس اَتھ کامہِ منٛز، کادَس منٛز شٲمِل نفر چھِ أسۍ کٲدِر وَنان۔ یُس زٔمیٖندٲری آسہِ کران، تٔمِس چھِ أسۍ کٲدِر وَنان۔ تہٕ کادَس گوٚو یِم سٲری نفر ییٚلہِ زٔمیٖندٲری ہٕنٛز کٲم کرنَس منٛز پَلزٕنۍ، یعنی پَلزُن گوٚو مدد کرنہٕ خٲطرٕ یِوان چھِ، تِمن چھِ أسۍ وَنان کادَس۔ بیٛاکھ چھُ ڈاپھ ترٛاوُن۔ ڈاپھ ترٛاوُن چھِ وَنان، تٔمۍ چھِ ڈاپھ ترٛٲومٕژ، سُہ چھُ شیٚنٛگِتھ، یعنی شۄنٛگُن، آرام ترٛاوُن۔ اَسہِ چھِ کٲشِرۍ لفظ واریاہ استعمال کران، مگر تِمن ہُنٛد مطلب چھَنہٕ اَسہِ بالکل تہِ نہٕ پَے آسان کینٛہہ۔ ییٚتٮ۪ن چھِ اَسہِ کینٛہہ مُشکِل الفاظن منٛز کینٛہہ وٲڈ گژھان، نُنَر، لِسہٕ، ڈٮ۪مبہٕ ہاکھ، یِم کیٛاہ چھِ؟ یُس یہِ نُنَر چھُ یا لِسہٕ چھُ، تۄہہِ آسیو کھیوٚمُت یہِ، مگر تۄہہِ آسہِ نہٕ پَتہ یہِ کیٛاہ چھُ، یہِ چھِ اَکھ سبزی آسان، لِسہٕ نُنَر۔ اور یہ بہت ٹیسٹی بھی ہوتا ہے۔ ڈٮ۪مبہٕ ہاکھ، یِم چھِ سٲری سبزیَن ہٕنٛدۍ ناو۔ اَتٮ۪ن چھُ بیٛاکھ اَکھ لفظ کانیُل۔ کانیُل مطلب گوٚو سُہ ہاکھ یُس پٔتمہِ ؤریچَن ہاکہٕ مۄنجَن سونٛتہٕ کالہِ یِوان چھُ۔ یعنی اگر اَسہِ پٔتمہِ ؤریُک ہاکھ ووٚومُت، ژۄچہِ چھُ اَسہِ ہاکھ تُلمُت، تَتٮ۪ن چھُنہٕ آسان پَتہٕ ہاکُک کُل، تَمہِ پَتہٕ چھُ سُہ سونٛتَس بیٚیہِ کھَسان تَتھ، تٔتھۍ چھِ أسۍ کانہِ ہاکھ وَنان۔ سَمجھ آوا گوٚبُر؟ اہن حظ میم۔ تُہۍ سمجھزیو گۄڈٕ مُشکِل الفاظ اَصٕل پٲٹھۍ۔ ییٚمہِ ساتہٕ بہٕ تۄہہِ یہِ رُباعی پَرناوٕ، اِنشاء اللہ تُہۍ وٕچھزیو، تُہنٛدِ خٲطرٕ گژھِ یہِ تیوٗت ایٖزی سمجھنہٕ خٲطرٕ، ییٚلہِ اَسہِ گۄڈٕنیتھٕے مُشکِل الفاظ سمجھ آسان آمٕتۍ۔ ٹھیٖک چھا؟ بیٚیہِ چھُ اَتھ منٛز وِش ووٚن مےٚ، وِش چھِ أسۍ زَہر وَنان۔ ویٚہہ تہٕ وِش۔ ویٚہہ تہٕ وِش، یِم چھِ زٕ چیٖز، ویٚہہ تہٕ وِش۔ یِم چھِ زٕ چیٖز، ویٚہہ تہٕ وِش۔ یِم گٔے زَہر۔ ٹھیٖک چھا؟ ویٚہہ تہٕ وِش گوٚو زَہر۔ کانیُل ووٚن مےٚ، کانیُل ہاکھ کیٛاہ چھُ؟ سَماوار آسہِ تۄہہِ سارنٕے پَتہ۔ آز چھُ گژھان خانٛدرَن یا رُت رحم چھُ کینٛہہ آسان، کانٛہہ چھُ گُزران یا یہِ، تِمَن دۄہَن چھُ گژھان سَماوار استعمال۔ برونٛٹھ کالہِ کیٛاہ اوس آسان؟ برونٛٹھ کالہِ اوس آسان، گرن منٛز تہِ ٲسۍ دۄہے نارملی ٲسۍ، وٕنکیٚس فلاسک چھِ، تھرماس چھِ، تِتھ کٔنۍ ٲسۍ آسان سماوار چلان، ٹھیٖک چھا؟ یِتھ کٔنٮ۪تھ گٔے یِم تُہنٛدۍ مُشکِل الفاظ۔ یُس اَسہِ وۄنۍ چھِ اَسہِ ییٚکیٛاہ بیٚیہِ زٕ مُشکِل الفاظ، سبقس دوران سمجھاوو تۄہہِ بہٕ یِم اِنشاءاللہ۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ تۄہہِ اَمِچ ریٖڈِنٛگ، تُہۍ بوٗزِو واریاہ اَصٕل پٲٹھۍ، تَمہِ پَتہٕ سَمجھاو بہٕ اِنشاءاللہ اَمیُک مطلب۔ صدا دیُت بیٲلۍ کُک بووُن یُتُے یوت، صدا دیُت بیٲلۍ کُک بووُن یُتُے یوت، لِوَن گٔے سونتہٕ ہردَس منٛز تُلِو درٛوت۔ لِوَن گٔے سونتہٕ ہردَس منٛز تُلِو درٛوت۔ تُہۍ سٲری تھٲیِو پَنٕنۍ کِتاب برونٛٹھ کَنہِ، پَرنٕچ کوٗشِش کٔرِو مےٚ سۭتۍ سۭتۍ، مگر مایِکس بنٛد کٔرِتھ، تہٕ اَمہِ پَتہٕ چھو تۄہہِ تہِ ریٖڈِنٛگ کَرٕنۍ۔ کۄلَن یاوُن زٔمیٖنَس تاو آمُت، کۄلَن یاوُن زٔمیٖنَس تاو آمُت، اَتھو کٔرتو کَتھو کُس منزلَس ووت۔ اَتٮ۪ن چھِ گۄڈٕنیتھٕے وَنہٕ بہٕ، یۄس یہِ رُباعی چھےٚ، یہِ چھےٚ لیٖچھمٕژ موتی لال ساقیَن۔ یہِ تھٲیزیو یاد، یہِ رُباعی چھےٚ لیٖچھمٕژ موتی لال ساقیَن۔ موتی لال ساقی کٕم ٲسۍ؟ موتی لال ساقی کَتہِ چھِ زامٕتۍ، یہِ وَنہٕ بہٕ تۄہہِ گۄڈٕنیتھ۔ موتی لال ساقی ٲسۍ زامٕتۍ 1936، 33 منٛز۔ 1936 منٛز ٲسۍ تِم مہنوٗر بڈگام زامٕتۍ، ٹھیٖک چھا؟ موتی لال ساقی کٕم چھِ؟ بیٹا، آپ اپنی مائکس آن کر کے مجھے جواب دیجیے۔ موتی لال ساقی کٕم ٲسۍ یِمو یہِ رُباعی لیٚچھ۔ Very good. یہِ رُباعی کٔمۍ چھےٚ لیٖچھمٕژ؟ آپ رِپیٖٹ کیجیے، یہِ کٔمۍ چھےٚ لیٖچھمٕژ؟ موتی لال ساقی۔ شاباش۔ موتی لال ساقیَن چھِ یہِ رُبٲعی لیٖچھمٕژ، یِم زامٕتۍ ٲسۍ 1936 منٛز مہنوٗر بڈگامَس منٛز۔ تہٕ یِم گُزرے 1999 منٛز، ٹھیٖک چھا؟ ییٚمہِ عالمہٕ گٔے یِم 1999 منٛز، یعنی 36 منٛز زاے، 99 منٛز گُزرے۔ تِم چھِ کٲشِر زبان ہٕنٛدۍ اکھ ناماوار شٲعر، تحقیٖق کار تہٕ ترتیٖب کار۔ یعنی یِمو چھِ واریاہ بڑٕ ناماوار، فیمس شٲعر چھِ یِم، بڑٕ ریسرچ چھِ یِمو کٔشیٖر زبانہِ پٮ۪ٹھ کٔرمٕژ۔ سٲرسٕے وٲنٛسہِ روٗدۍ یِم کٔشیٖر زبانہِ ہٕنٛز خدمت کران۔ یعنی یِمو کٔر، کٲشِر یۄس سٲنۍ زبان چھِ، سٲنۍ مادری زبان، سانہِ ماجہِ زٮ۪و چھِ، یِمو کوٚر اَتھ خٲطرٕ واریاہ کینٛہہ تاکہِ یہِ کٲشِر زبان گٔژھ زِندٕ روزٕنۍ۔ یِتھ کٔنۍ تُہۍ أزِکۍ بچہِ چھِ وٕچھان، تِمن چھُنہٕ نہ کٲشُر کرُن تگان، نہ چھُ تِمن بوزُن تگان، نہ چھُ لیکھُن کٲشُر تگان، نہ چھُ پرُن تگان۔ مگر یِم شٲعر ٲسۍ موتی لال ساقی، یِمو دیُت واریاہ سپورٹ کٲشرِ زبانہِ۔ یِمو کیٛاہ کیٛاہ چھُ کوٚرمُت؟ منصر تہٕ نیر نغمہٕ چھِ تٔمۍ سٕنٛزٕے شٲعر سۄمبرنہٕ کٲشِر کلامات، صمد میٖر تہٕ کُلیاتِ حضرت شیخ العالم چھِ تِمو ترتیٖب دِژمٕژ۔ یعنی یِم کینٛہہ خاص کِتابن ہٕنٛدۍ ناو ؤنۍ مےٚ، کٲشِر کلامات صمد میٖرٕنۍ یا کُلیاتِ حضرت شیخ العالم، یہِ چھِ تِمو ترتیٖب دِژمٕژ۔ یعنی یہِ چھِ یُس مےٚ تۄہہِ برونٛٹھ کَنہِ وٕنہِ شعر پوٚر، صدا دیُت بیٲلۍ کُک بووُن یُتُے یوت، لِوَن گٔے سونٛتہٕ ہردَس منٛز تُلِو درٛوت، کُلٮ۪ن یاوُن زٔمیٖنَس تاو آمُت، اَتھو کٔرۍتو کَتھو کُس چھُ منزلَس ووتمُت۔ دَپان چھِ شٲعر اَتٮ۪ن، ییٚتٮ۪ن چھِ صدا دِوان بیٲلۍ کُک۔ بیٲلۍ کُک چھِ أسۍ وَنان تٔمِس جاناوارَس، تٔمِس بٲڈَس۔ یہِ چھُ یُس یِمَن زٔمیٖنَن منٛز موٗجوٗد آسان چھُ، پَنٕنۍ بوٗلۍ چھُ کَران۔ Yes, ma'am. آپ اندر بھی دے سکتے ہو، کوئی بات نہیں۔ آپ ان کو بولیے ویٹ کرنے کے لیے۔ دَپان یہِ کیٛاہ چھُ وَنان یہِ بیٲلۍ کُک؟ دَپان چھُ لِوَن گٔے سونٛتہٕ، یعنی سونٛتَس منٛز کیٛاہ چھِ اَسہِ لِوَن تُلٕنۍ؟ تَمہِ ساتہٕ چھُ اَسہِ کھَنُن تہٕ زٔمیٖنَس منٛز چھُ کینٛہہ وَوُن، مگر ہردَس منٛز تُلِو درٛوت، ٹھیٖک چھا؟ درٛاتہِ سۭتۍ چھِ أسۍ چیٖز ژَٹان، کانٛہہ گاسہٕ چھِ ژَٹان، دانہِ چھِ ژَٹان، ٹھیٖک چھا؟ تُلِو پَنُن سامان تہٕ ؤتھِو نیٖرِو کٲم کَرنہِ۔ کُلٮ۪ن یاوُن، کُلٮ۪ن چھُ آمُت یاوُن، یعنی کُلۍ یِم چھِ، تِم چھِ وٕنکیٚس سبزارَس منٛز، ہر کُنہِ کُل چھُ یاونَس منٛز، یعنی زٔمیٖنَس چھُ تاو آمُت، زٔمیٖن چھُ گرم۔ آنٹی، مےٚ حظ چھُ کلاس چلان۔ بیٹا، آپ 2 منٹ رکیے please, I am really very sorry. I am really very sorry बेटा, यहाँ पे कुछ पेरेंट्स आ गए थे तो I was busy. کُلٮ۪ن یاوُن زٔمیٖنَس تاو آمُت۔ बेटा मेरी आवाज़ आ रही है? बेटा आप सबको मेरी आवाज़ आ रही है? Yes, ma'am. Okay, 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 okay. आपको थोड़ा वेट करना पड़ा, उसके लिए I am really very sorry. أسۍ کرو ییٚتہِ پٮ۪ٹھ بیٚیہِ شروٗع۔ صدا دیُت بیٲلۍ کُک بووُن یُتُے یوت، لِوَن گٔے سونتہٕ، ہردس منٛز تُلِو درٛوت۔ کُلٮ۪ن یاوُن زٔمیٖنس تاو آمُت، اتھو کٔرتو کتھو کُس منزلس ووت۔ یعنی دپان چھُ یہِ بیٲلۍ کُک ؤتھِو، یُتُے یہِ چھُ باوان کہِ اَسہِ چھِ لِوَن تُلٕنۍ سونتس منٛز۔ تہٕ یعنی تَمہِ ساتہٕ چھُ کھننٕچ کٲم، زٔمیٖن چھُ کھنُن آسان، ہردس منٛز تُلِو درٛوت۔ تہٕ کُلٮ۪ن چھُ وٕنکیٚس آمُت یاوُن، یعنی کُلٮ۪ن منٛز چھِ پھٕلاے، کُلٮ۪ن چھِ پوش کھٔتمٕتۍ، مٮ۪وٕ کُلٮ۪ن چھُ مٮ۪وٕ کھوٚتمُت، ٹھیٖک چھا؟ تہٕ زٔمیٖن چھُ تاوَس منٛز، یعنی یہِ اَتھ وۄپداوان چھِ، یہِ چھُ اورٕ واریاہ اَصٕل پھل دِوان۔ اَتھو کٔرتو کَتھو کُس چھُ منزلَس ووتمُت، یعنی کَتھے یاژٕ چھَنہٕ کَرنہِ، اَتھو تہِ چھُ کینٛہہ کَرُن۔ یعنی ییٚلہِ أسۍ اَتھو کانٛہہ کٲم کَرو، تیٚلی اَندِ کینٛہہ۔ اگر بہٕ وَنہٕ، ہُہ گژھِ آسُن، یہِ گژھِ آسُن، بہٕ کَرٕ ہُہ، یہِ کَرٕ، تَمہِ سۭتۍ چھا کینٛہہ گژھان؟ جب تک، یوٚتَن تام نہٕ أسۍ پانہٕ وۄتھو تہٕ سۄ کٲم کَرو۔ ٹھیٖک چھا جِگر، میٛٲنۍ کَتھ چھا سَمٕجھ یِوان؟ یعنی یوٚتَن تام نہٕ اِنسان ہٮ۪مت کَرِ، کٲم کَرِ، آز تام چھُنہٕ تیُتھ کٕہٕنۍ تہِ اِنسان یُس کَتھو سۭتۍ برونٛٹھ چھُ پوٚکمُت۔ یوٚتَن تام نہٕ سُہ اَتھو سۭتۍ کانٛہہ کٲم کَرِ، توٚتَن تام چھُنہٕ اِنسان کامیاب گژھن وول کینٛہہ۔ گوٚو، کامیاب چھُ سُے اِنسان یُس پنٛنیو اَتھو کٲم کَرِ، کَتھے یاژ کَرِ نہٕ کینٛہہ۔ پیج کٔرِو ٹٔرٕن، 102 پیج نمبر نکالیے۔ کلس ژۄچہِ پٔج، اتھس وُہوُن سماوار۔ کھہن کُن تروومُت سۄندرو چھُ رفتار۔ چھِ قٲدِر ویٖر شِہلِس ڈاپھ ترٲوِتھ، گٮ۪وان پاتٕچ وٕزان زن سازو سیتار۔ دپان چھِ یِم سۄندرٕ، سۄندرٕ گٔے یِم زنان، یِم پننٮ۪ن خاندارن، پننٮ۪ن باین، پننٮ۪ن مالٮ۪ن مدد کران چھِ زٔمیٖنس منٛز یا پننٮ۪ن ہمساین۔ یِم کیٛاہ درٛایہِ؟ ژۄچہِ پٔج ہٮ۪تھ کلس پٮ۪ٹھ، یعنی اکھ پھوٚت چھُ آسان یا کانٛہہ زٲن چھِ آسان، سۄ تُجکھ کلس پٮ۪ٹھ، تتھ پٮ۪ٹھ تُجکھ ژۄچہِ۔ اتھس کیٛاہ تُلُکھ؟ وُہوُن۔ وُہوُن مطلب کیٛاہ گوٚو؟ نار ژھٹوُن۔ ٹھیٖک چھا؟ وُہوُن گوٚو یُتھ تیز یتھ نار آسہِ چلان، ریٚہہ آسہِ چلان۔ سماوار، توٚت سماوار تُلُکھ اتھس کٮ۪تھ، کلس پٮ۪ٹھ تُجکھ ژۄچہِ پٔج۔ کوکُن گٔے؟ کھہن کُن، زٔمیٖنن کُن گٔے۔ زٔمیٖن کھہن کُن تروومُت سۄندرو چھُ رفتار۔ رفتار گوٚو یِم چھِ پکان پننٮ۪ن پننٮ۪ن کھہن کُن۔ یہِ چھےٚ سٲرٕے کہانی زٔمیٖندارن ہٕنٛز۔ یِم زٔمیٖنس وَوان چھِ، پتہٕ گۄڈٕنٮ۪تھ وۄپداوان چھِ چیٖز، پتہٕ چھِ لونان۔ کِتھ کٔنۍ کیٛاہ چھِ یِم تَتھ منٛز کران، یہِ تَرِ گامہٕ کٮ۪ن زیادٕ اَصٕل پٲٹھۍ فِکرِ، یِم گامہٕ پٮ۪ٹھ بِلانٛگ چھِ کران۔ مگر اَسہِ منٛز تہِ چھِ ییٚتہِ کینٛہہ یِم ییٚتہِ تہِ گارڈنِنٛگ، چاہے کِچن گارڈنَس خٲطرٕ یا باقیَس، مگر تَتھ خٲطرٕ چھُنہٕ تیوٗت زٔمیٖن آسان کینٛہہ، یِم چھِ واریاہَس زٔمیٖنَس پٮ۪ٹھ کٲم کران۔ کیٛاہ چھُکھ آسان تُلمُت کَلَس پٮ۪ٹھ؟ ژۄچہِ زٲن چھَکھ آسان تُجمٕژ کَلَس پٮ۪ٹھ تہٕ ترٛوومُت چھُکھ آسان دَو کوکُن؟ کھَہَن کُن۔ پَکان چھِ یِم کھَہَن کُن۔ چھِ قٲدِر۔ قٲدِر ووٚن مےٚ وٕنی، چھُ سُہ نفر یُس زٔمیٖنَن منٛز کٲم چھُ کران، ویٖرِ شِہلِس ڈاپھ ترٛٲوِتھ، یعنی یُس ویٖرِ کُل چھُ آسان، جسے ہم مسواک بھی نکالتے ہیں، تَتھ کُلِس بۄنہٕ کَنہِ چھُ ڈاپھ ترٛٲوِتھ، یعنی شیٚنٛگِتھ۔ ییٚلہِ کٲم کران کران تھٔکۍ، پَتہٕ چھِ تھوڑا آرام ترٛاوان۔ کَتھ کُلِس تَل؟ ویٖرِ کُلِس تَل۔ گٮ۪وان پاتٕچ وٕزان زَن سازو سیتار۔ پاتٕچ گٔے نا سۄے وَتھ، یَپٲرۍ آب چھُ پَکان اَکہِ ڈوٗرِ پٮ۪ٹھ بیٚیِس ڈوٗرِس تام۔ مےٚ ووٚن وٕنی تۄہہِ، اَتھ چھُ آب یِتھ کٔنۍ وَسان، اَتھ چھُ آب یِتھ کٔنٮ۪تھ وَسان آسان۔ تۄہہِ چھو پَیی، ییٚمہِ ساتہٕ کُنہِ جایہِ آب چھُ وَسان، ییٚلہِ أسۍ پِکنِک چھِ گژھان، کوٗتاہ خۄش چھُ سُہ آواز کران، آبُک سُہ شور۔ زَن چھِ آسان دُنہِکۍ تمام سازو سیتار بَجان، تمام میوٗزِک چھُ دُنیہُک آسان زَن بَجان۔ ٹھیٖک چھا گوٚبُر؟ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ اَمیُک شعر، نُنَر لِسہٕ ڈٮ۪مبہٕ ہاکھ، ہاکَس لاو۔ ایک سیکنڈ، آپ رکیے نا۔ نُنَر لِسہٕ ڈٮ۪مبہٕ ہاکھ لاولو ژَتَن۔ ہم ایک تو لیکن 11:24 ہو گئے میری جان۔ ہم ایک کام کرتے ہیں، ہم یہی دو آج شعر پڑھتے ہیں، اس کے زٕے پَرو أسۍ آزٕ، تاکہِ یہِ پَرو أسۍ، یِم ترٛےٚ پَرو أسۍ پَگاہ، سۭتی کَرو أسۍ اَمِچ کٲم تہِ کمپلیٖٹ، اَمیُک یُس بُک ؤرک وغیرہ چھُ سُہ۔ میں اپنا کیمرہ آن کر کے آپ کو دکھاتی ہوں پہلے، کیونکہ we have 6 minutes left, تب تک مجھے آپ کی اٹینڈنس بھی کرنی ہے۔ تو this is my camera. تو آز کیٛاہ کٔرِو تُہۍ جگر میرا؟ اکھ سوزٕ بہٕ تۄہہِ کٲم، سۄ چھو تۄہہِ کرنی۔ یُس گۄڈٕنیُک شعر چھُ، سُہ چھُ ییٚتہِ پٮ۪ٹھٕ یوٚتَن تام، تہٕ دوٚیِم شعر چھُ ییٚتہِ پٮ۪ٹھَے یوٚتَن تام۔ بس یہاں تک میں نشان رکھ دیتی ہوں۔ آز پٔرۍ أسۍ یِم تہٕ سمجھ تہِ۔ تُہۍ ؤنِو مےٚ گۄڈٕنٮ۪تھ سٲری، زیادٕ لوڈ ترٛاوٕ نہٕ بہٕ تۄہہِ پٮ۪ٹھ کینٛہہ۔ یِم زٕ اَسہِ سٹینزا پٔرۍ، یِم زٕ اَسہِ پٔرۍ، یِم آیوا تۄہہِ اَصٕل پٲٹھۍ سمجھ؟ Yes, ma'am. اہن حظ، میم۔ مطلب کلیئر آوا أچھن برونٛٹھ کَنہِ کیٛاہ چھُ پَران؟ میون مقصد چھُ، ییٚمہِ ساتہٕ أسۍ کانٛہہ چیٖز پَران چھِ، اَسہِ سانٮ۪ن أچھن برونٛٹھ کَنہِ گژھِ اکھ فِلم ہِش آسٕنۍ، یہِ کیٛاہ چھُ، یہِ کَتھ مُتعلِق وَنان۔ ٹھیٖک چھا گوٚبُر؟ پگاہ کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ شِیر پِکچٲرٕس، یَتھ منٛز تۄہہِ بہٕ ہاوو زٔمیٖنَن ہِنٛدۍ فوٹوز یا یِم زَنان کِتھ کٔنۍ چھِ تَتہِ زٔمیٖنَن پٮ۪ٹھ وۄپداوان یا باقٕے چیٖز۔ اِنشاء اللہ الرحمن پگاہ تۄہہِ سۭتۍ سُہ۔ مگر یِم زٕ سٹینزا پٔرۍزیو واریاہ اَصٕل پٲٹھۍ گَرِ۔ اَتھ کٔرۍزیو ریٖڈِنٛگ پرٛیکٹِس۔ ییٚمِس بَچَس مےٚ خۄش کَرِ، تٔمِس بَچَس پرٛژھٕ بہٕ پَگاہ یہِ گۄڈٕنٮ۪تھ ریٖڈِنٛگ کَرنہٕ خٲطرٕ۔ بیٚیہِ چھُو تۄہہِ بیٛاکھ اَکھ کٲم، میٛٲنۍ موج، مےٚ چھُ ووٚنمُت میٛٲنۍ موج، تَتھ ایسییَس پٮ۪ٹھ لیٖکھتو تُہۍ گۄڈٕنٮ۪تھ 10 پویِنٛٹ۔ ٹھیٖک چھا جِگر؟ ییٚمِس نہٕ تَگہِ، سُہ وَنہِ مےٚ کلیئرلی۔ بیٚیہِ ووٚن مےٚ تۄہہِ گۄڈٕنٮ۪تھٕے اَکھ چیٖز، مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھٕے کہِ ییٚمِس بَچَس نہٕ، میں یہیں سے سارا دکھاؤں گی، تۄہہِ چھَو نہٕ کَرنٕچ کِہیٖنۍ تہِ ضوٚرَتھ، لیکِن تُہُنٛد رایٹِنٛگ سِکِل گژھِ اِمپرٛوٗ گژھُن۔ رایٹِنٛگ سِکِل اِمپرٛوٗ کَرنہٕ خٲطرٕ چھُو تۄہہِ پانہٕ لیکھُن۔ یوٚتَتھ تام نہٕ تُہۍ پانہٕ لیکھنٕچ پرٛیکٹِس کٔرِو، توٚتَتھ تام اَنہِ یَتھ کٔرِو تُہۍ اَصٕل پٲٹھۍ ریٖڈِنٛگ، بیٚیہِ لیٖکھِو تُہۍ تِم 10 پویِنٛٹ۔ ہاں، کلیئرلی ؤنۍزیو مےٚ، ییٚمِس نہٕ تَگہِ لیکھُن، بولنا میم ہمیں نہیں۔ اگر کانٛہہ 10 پویِنٛٹ ہیٚکہِ نہٕ لیٖکھِتھ، سُہ ہیٚکہِ ژورَے لیٖکھِتھ، پانٛژَے لیٖکھِتھ۔ آپ جتنا بھی لکھ سکتے ہو، آپ لکھ کے لانا۔ I promise you, میں آپ کو یہیں سے PDF اس کا بھیج دوں گی، ٹھیک ہے؟ Okay, ma'am. میم، میم۔ ہاں جی بیٹا۔ میم، مجھے زیادہ لکھنا نہیں آتا ہے کشمیری۔ کوئی بات نہیں، مبشر۔ ہاں بیٹا، جتنا آپ کو، میں آپ کو بول رہی ہوں، اگر نہٕ ژےٚ 10 پویِنٛٹ تگان چھی لیکھٕنۍ، اگر ژےٚ زٕ یا ترٛےٚ پویِنٛٹ پانے تگنے لیکھٕنۍ، آپ اتنا ہی لکھنا، میں آپ کا وہ ایکسیپٹ کروں گی، باقی ایسے میں آپ کو یہیں سے دکھاؤں گی۔ جس بچے نے پچھلی بار کلاس دیا تھا، تۄہہِ آسِوٕ یاد کہ میں نے آپ کو کیا بولا تھا؟ میں نے بولا تھا میں آپ کو کچھ بھی خود کرنے نہیں دوں گی، جتنا کام ہوگا میں کراؤں گی، لیکن رائٹنگ سکل کے لیے کبھی کبھی میں آپ کو بولوں گی کچھ کرنے کے لیے۔ بیٚیہِ گژھِ سۭتی جو یہ ڈِفکَلٹ وٲڈٕس ہوتے ہیں، اگر تُہۍ اَمِچ رایٹِنٛگ پرٛیکٹِس کٔرِو ڈِفکَلٹ وٲڈَن ہٕنٛز، آپ رف کاپی پہ دو چار بار لکھو گے، سوالَن منٛز یِنٕے، جوابَن منٛز یِنٕے یِم لفظ کُنہِ جایہِ، انشاءاللہ آپ کا یہ کلیئر ہو جائے گا، ٹھیک ہے؟ اور کشمیری میں آپ کو فوکس کرنا ہے۔ انشاءاللہ، اَمہِ برونٛٹھ ٲس نہٕ بہٕ تۄہہِ پرناوان کینٛہہ، مےٚ آسیو تۄہہِ گۄڈٕ پٮ۪ٹھ ہیٚچھنٲومٕتۍ۔ اب وٕنکیٚس چھُ وۄنۍ یہِ T2 چلان، مطلب لاسٹ کِس مومنٹ، لیکن انشاءاللہ ییٚلہِ تہِ اَسہِ فری ٹایم مِلہِ، جس کا کشمیری ویک ہے، وہ میری ذمہ داری، اس کو میں سکھاؤں گی، ٹھیک ہے؟ اوکے بیٹا، مجھے بتائیے کسی کو کوئی کوشچن ہے یا کوئی کنفیوژن ہے ابھی آج کے ٹاپک کے ریلیٹڈ؟ No, ma'am. سارے جواب دیں گے مجھے، ایک تو نہیں چاہیے، سب کا۔ No, ma'am. No, ma'am. اصل پٲٹھۍ آوا سارنٕے سمجھ؟ Yes, ma'am. یس، شاباش گوٚبُر۔ تو آج کے لیے اتنا ہی، آز کرو أسۍ پنُن کلاس ییٚتی اختتام، تہٕ انشاءاللہ پگاہ مِلو أسۍ بیٚیہِ، تہٕ تُہُنٛد گۄڈٕنٮ۪تھ، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ وٕچھِ بہٕ تُہُنٛد ایسے، تہٕ تَمہِ پتہٕ کرو أسۍ فٔردر یہِ ٹاپک انشاءاللہ کمپلیٖٹ۔ چلیے بیٹا، اللہ حافظ ایوری ون، السلام علیکم۔ السلام علیکم۔ اللہ حافظ۔ وعلیکم السلام۔ السلام علیکم، وعلیکم السلام۔